يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. لقد من الله على المؤمنين إذ بعث فيهم رسولا. وقال النبي صلى الله عليه وسلم: يا أيها الناس، إنما أنا رحمة مهداة. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شُکُر یا رب، اَسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ شُکُر یا رب، اَسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ پٲدٕ کٔرِتھ جِن تہٕ اِنسان عرش و فرش۔ پٲدٕ کٔرِتھ جِن تہٕ اِنسان عرش و فرش۔ کُن فیکونس گواہ قرآن چون۔ کُن فیکونس گواہ قرآن چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ سٲری حمد و ثنا، شُکُر اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ اللہ تعالیٰ سُنٛدُے چھُ فضل، کرم، احسان، ییٚمۍ اللہ بُزرگ و برترن بیٚیہِ اَکہِ پھِرِ مُسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ یتھ خطبس اندر بوزو أسۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ کرمہٕ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ فضٲیل، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ معجزات، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ خصوصیات۔ گۄڈٕنِچ کتھ، رسول اکرم صلی اللہ علیہ وسلم چھُ رۄبہٕ سٕنٛدۍ بندٕ اور بیٚیہِ چھُ ٲخری رسول صلی اللہ علیہ وسلم۔ قیامتس تام یِم تہِ انسان یِن، یِم تہِ لوٗکھ یِن، تِہنٛدِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ مگر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ پتے سلسلۃ النبوت گوٚو اختتام۔ اور رسول اکرم صلی اللہ علیہ وسلم چھِ تمام انبیاء یِم چھِ علیہم الصلوۃ والسلام، تِہنٛدِ کھۄتہٕ زیادٕ فضیلیت چھِ رسول اکرم صلی اللہ علیہ وسلم آمٕژ دِنہٕ۔ اور یِتھے پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین تہِ چھُ آمُت زیادٕ مرتبہٕ دِنہٕ باقی اُممن مقابل۔ اَمے موٗجوٗب چھُ اللہ بزرگ برترن أمِس رسول صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری پرٛٮ۪تھ کٲنٛسہِ اِنسانس، اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کٲنٛسہِ پننِس بندس پٮ۪ٹھ أمِس رسول صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری لٲزم قرار کٔرمٕژ۔ نمبر 1 وٕچھو أسۍ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اعلیٰ نسب تھاون وٲلۍ، اعلیٰ حسب تھاون وٲلۍ۔ ییٚلہِ أسۍ صحیح مسلم چھِ پران، حدیث نمبر 2276، حضرت واثلہ بن اقصع کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ چھُ وُچھمُت یِم کلام پننہِ زبٲنہِ مبارک بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، ان اللہ اصطفى کنانة من ولد اسماعیل، یعنی بے شک اللہ بزرگ برترن چھِ حضرت اسماعیل سٕنٛدِ اولادو منٛز کنانہ چُنمُت یا کنانہ چُنمُت، اور واصطفى قریشا من کنانہ، اور أمۍ کنانہ منٛز چھُن چُنمُت پتہٕ قریش، واصطفى من قریش بنی ہاشم، اور أمہِ قریش اندر چھُن چُنمُت بنو ہاشم، واصطفانی من بنی ہاشم، اور أمہِ بنو ہاشم منٛز چھُن کوٚرمُت منتخب محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ ییٚلہِ صحیح بخاری کتاب الجہاد چھِ پران، حدیث نمبر 2941، یِہوٚے حدیث مبارک صحیح بخاری اندر آمُت حدیث نمبر 7، صحیح مسلم اندر آمُت حدیث نمبر 4607۔ رسول اکرم صلی اللہ علیہ وسلم متعلق آمُت، ییٚلہِ بادشاہ روم، ییٚمِس ناو اوس ہرقل، ییٚلہِ تٔمۍ ابو سفیانس کوٚر سوال رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس حسبس تہٕ نسبس متعلق، یعنی ہرقل چھُ سوال کران ابو سفیانس، دپان چھِ، ژٕ وَن مےٚ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس حسبس متعلق، نسبس متعلق۔ ابو سفیان چھُ جواب دِوان، هو فینا ذو نسب، رسول اکرم صلی اللہ علیہ وسلم چھِ اسہِ اندر اعلیٰ حسب تھاون وٲلۍ، تِم چھِ اسہِ اندر اعلیٰ نسب تھاون وٲلۍ۔ ہرقل چھُس یورٕ جواب دِوان، كذلك الرسل تبعث في نسب قومها۔ اللہ تعالیٰ چھُ یِتھے پٲٹھۍ یِمن پیغمبرن عظامن یتھ تہِ قومس منٛز منتخب کرکھ، یِم پیغمبر چھِ آسان اعلیٰ حسب تھاون وٲلۍ، یِم پیغمبر چھِ آسان اعلیٰ نسب تھاون وٲلۍ۔ یِمو نصوصو سۭتۍ چھُ ثابت گژھان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اعلیٰ حسب تھاون وٲلۍ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اعلیٰ نسب تھاون وٲلۍ۔ نمبر 2، انسانیتس پٮ۪ٹھ احسان عظیم اللہ بزرگ برتر سُنٛد۔ یِتھ پٲٹھۍ چھِ انسانیتس بے شمار اللہ تعالیٰ سٕنٛدۍ احسان، لیکن ساروی کھۄتہٕ بوٚڑ احسان کُس چھُ اللہ تعالیٰ سُنٛد انسانیتس پٮ۪ٹھ؟ اللہ تعالیٰ چھُ خصوصی طور قرآن مجیدس اندر بیان فرماوان، ییٚلہِ سورۃ آل عمران چھِ مُژراوان، آیت نمبر 164، اللہ تعالیٰ فرماوان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ اللہ تعالیٰ چھُ فرماوان، بے شک مومنن پٮ۪ٹھ کوٚر مےٚ اکھ ساروی کھۄتہٕ بوٚڑ احسان۔ اللہ تعالیٰ ہن چھِ بے شمار احسانات کٔرمٕتۍ انسانس پٮ۪ٹھ، خصوصی طور پننٮ۪ن بندن پٮ۪ٹھ۔ مگر کُنہِ جایہِ چھُنہٕ قرآن مجیدس اندر اللہ تعالیٰ فرماوان، اے انسان، مےٚ چھُے ہُہ احسان کوٚرمُت، اے انسان، مےٚ چھُ یہِ احسان کوٚرمُت۔ مگر سوائے یتھ آیتِ کریمس اندر چھُ اللہ تعالیٰ فرماوان، اے مومنو، ساروی کھۄتہٕ بوٚڑ احسان چھُ تۄہہِ اللہ بزرگ برترن کوٚرمُت۔ سُہ گوٚو یہِ، "اذ بعث فیہم رسولا"، ییٚلہِ تۄہہِ اندر، یعنی انسانوٕے اندر، ییٚلہِ منتخب کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ امہِ پتہٕ رب فرماوان، "من انفسہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمۃ وان کانوا من قبل لفی ضلال مبین۔" رب فرماوان، یہِ رسول صلی اللہ علیہ وسلم اوس یہِ آیت پڑھ پڑھ کے، یعنی آیت کریمہ اوس یہِ پران اور یِمن انسانن اوس یہِ تزکیہ حٲصِل کران، تزکیہ بخشان۔ اور امی پیغمبر صلی اللہ علیہ وسلم ہیٚچھنٲو یِم انسان حکمتُک علم، کتابہِ ہُنٛد علم۔ اللہ تعالیٰ فرماوان، "وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔" امہِ برونٛٹھ ٲسۍ یِم انسان کھُلہٕ گمراہی اندر۔ یعنی یُس تہِ انسان اوس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ برونٛٹھٕے ٲسۍ یِم انسان کھُلہٕ گمراہی اندر۔ مگر رب فرماوان، ییٚلہِ مےٚ منتخب کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم اور رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ یِم انسان أنۍ مےٚ صراط مستقیمس کُن، یعنی صراط مستقیمس کُن کٔر مےٚ یِمن انسانن رہنمٲیی۔ مگر رسول اکرم صلی اللہ علیہ وسلم چھِنہٕ کُنہِ خاص قومہٕ خٲطرٕ آمٕتۍ سوزنہٕ۔ رسول اکرم صلی اللہ علیہ وسلم چھِنہٕ کُنہِ خاص خطہٕ خٲطرٕ آمٕتۍ سوزنہٕ۔ رب فرماوان سورۃ الانبیاء کہِ حوالہٕ، آیت نمبر 107، رب فرماوان، "وما ارسلناک الا رحمۃ للعالمین۔" اسہِ حض سوٗزوٕ تُہۍ، یعنی رب کائنات۔ رب فرماوان، اسہِ حض سوٗزوٕ تُہۍ تمام جہان خٲطرٕ، تمام دنیا خٲطرٕ، تمام انسانیت خٲطرٕ رحمت بٔنِتھ یا رسول اللہ صلی اللہ علیہ وسلم ہا۔ اوے اوس بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ ییٚلہِ أسۍ حاکم چھِ پران، جلد نمبر 1، صفحہ نمبر 78، کتاب الایمان، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ کران بیان، فرماوان، مےٚ چھُ وُچھمُت پانہٕ ٲسۍ یہِ بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، یا ایھا الناس، اے لوٗکو، انما انا رحمۃ مہداۃ، اے لوٗکو، بے شک بہٕ چھُس رحمت۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ لوٗکن کُن کران اشارٕ، اے لوٗکو، بہٕ چھُس رحمت اور بہٕ چھُس لوٗکن کُن آمُت بطور ہدی پیش کرنہٕ۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ لوٗکن پران وعظ، فرماوان ٲسِکھ، لوٗکو، بہٕ چھُس آمُت بطور ہدیہ پیش کرنہٕ۔ نمبر 3، اللہ تعالیٰ چھُ پانے رسول اکرم صلی اللہ علیہ وسلمس ونان، تُہۍ حض چھِو نپ نپ کرن وٲلۍ آفتاب مہتاب یا رسول اللہ صلی اللہ علیہ وسلم ہا۔ کُنہِ جایہِ چھِ أسۍ لایٹ زالان، کُنہِ جایہِ چھِ أسۍ گاش زالان، امہِ گاشہِ سۭتۍ چھِ انہِ گٔٹ ختم گژھان۔ مگر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ سۭتی انہِ گٔٹٕے یوت ژٔج نہٕ، انہِ گٔٹ ژٔلراونہٕ سۭتۍ سۭتۍ یُس شرکُک ٲس انہِ گٔٹ، یۄس کفرٕچ ٲس انہِ گٔٹ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ سۭتی انہِ گٔٹ گٔے دوٗر۔ مگر کفرٕچ انہِ گٔٹ کٔر رۄبِ کائناتن دوٗر، شرکٕچ انہِ گٔٹ کٔر رۄبِ کائناتن دوٗر، ییٚلہِ مبعوث آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ أمِس رسول اکرم صلی اللہ علیہ وسلمس ووٚن پانہٕ رۄبِ کائناتن، دوٚپنکھ، تُہۍ حض چھِو نپ نپ کرن وٲلۍ آفتاب یا رسول اللہ صلی اللہ علیہ وسلم ہا۔ ییٚلہِ سورۃ الاحزاب چھِ پران، آیت نمبر 45 تہٕ 46، رب فرماوان، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا منیرا۔ رب فرماوان، اے نبی صلی اللہ علیہ وسلم، اسہِ حض سوٗزِو تُہۍ گواہ بنٲیِتھ، اسہِ حض سوٗزِو تُہۍ خوشخبری بوزناون وٲلۍ، آگاہ کرن وٲلۍ، خبر دِنہٕ وٲلۍ، اور رب سٕنٛدے حُکمہٕ سۭتۍ چھِو تُہۍ ربس کُنُے دعوت دِوان، اور تُہۍ حض چھِو ہم گاش تھاون وٲلۍ، تُہۍ حض چھِو گاشہٕ دار پیغمبر یا رسول اللہ صلی اللہ علیہ وسلم ہا۔ مگر رۄب فرماوان، شفیق پیغمبر اوس، مہربان پیغمبر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہاں، ییٚلہِ سورۃ التوبہ چھِ پران، آیت نمبر 158، رۄب فرماوان، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ رۄب فرماوان، ییٚلہِ حض رسول اکرم صلی اللہ علیہ وسلم تشریف اوٚن، اور رسول اکرم صلی اللہ علیہ وسلم چھُ تُہنٛدِ جنسہٕ اندر۔ برونٛٹھ کُن کرٕ بہٕ وضاحت یہِ کیٛاہ گوٚو۔ رۄب فرماوان، رسول اکرم صلی اللہ علیہ وسلم چھُ تُہنٛدِ جنسہٕ اندر۔ اور اگر تۄہہِ کانٛہہ نۄقصان چھُ واتان، رۄب فرماوان پننٮ۪ن بندن کُن، اے میانیو بندو، اگر تۄہہِ کانٛہہ نۄقصان چھُ واتان، امہِ سۭتۍ چھُ سٮ۪ٹھاہ تکلیف واتان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا، مگر رۄب فرماوان، بالمؤمنین رؤوف رحیم۔ یِمو لوٗکو ایمان چھُ اوٚنمُت، یِم ایماندار چھِ، رۄب فرماوان، ایمان انن والٮ۪ن سۭتۍ چھُ اللہ بزرگ و برتر سُنٛد رسول صلی اللہ علیہ وسلم سٮ۪ٹھاہ شفیق، سٮ۪ٹھاہ مہربان۔ ییٚمہِ آیتِ کریمہ تل چھُ ژور عظیم صفاتن ہُنٛد تذکر کران رۄبِ کائنات۔ یعنی یۄس یہِ سورۃ التوبہ آیت نمبر 128 چھُ، یِمن اندر چھُ خصوصی طور اللہ تعالیٰ ژورن صفاتن ہُنٛد تذکر کران۔ نمبر 1، رسول اکرم صلی اللہ علیہ وسلم چھِ جنس بشریت اندر، یعنی بشر ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ زٕ دلیل دِمہٕ بہٕ۔ ییٚلہِ سورۃ الکہف چھِ پران، آیت نمبر 110، رۄب فرماوان، قل انما انا بشر مثلکم یوحی الی انما الہکم الہ واحد۔ رۄب فرماوان، تُہۍ ؤنِو حض یِمن یا رسول اللہ صلی اللہ علیہ وسلم، ہا، یعنی انسانن ون ژٕ، یِمن لوٗکن ون ژٕ، کیٛاہ ؤنِوکھ؟ دوٚپُکھ، أسۍ تہِ چھِ انسانیت اندر، أسۍ تہِ چھِ بشرو اندرے، اور أسۍ تہِ چھِ انسانوٕے اندرے۔ ہا، اسہِ کُن چھُ وحی کران نٲزِل رۄبِ کائنات۔ کمہِ موٗجوٗب چھُ اللہ تعالیٰ وحی کران نٲزِل؟ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ وحی کران نٲزِل رسول اکرم صلی اللہ علیہ وسلمس امہِ موٗجوٗب، انما الہکم الہ واحد۔ یعنی تُہۍ ؤنِو حض یِمن لوٗکن، دٔپِکھ، تُہُنٛد تہٕ میون رۄب چھُ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ امہِ موٗجوٗب چھُ اللہ تعالیٰ مےٚ پٮ۪ٹھ وحی کران نٲزِل۔ میون رۄب، تُہُنٛد پالن ہار چھُ اکوے، سُہ گوٚو ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ سورۃ الاسراء چھِ پران، آیت نمبر 93، رۄب فرماوان، قل سبحان ربی ہل کنت الا بشرا رسولا۔ دوٚیِم دلیل، تُہۍ ؤنِو حض یِمن یا رسول اللہ صلی اللہ علیہ وسلم، ہا، میون رۄب چھُ پاک تہٕ منزہ، میون رۄب چھُ پاک تہٕ منزہ، بہٕ چھُس صرف تہٕ صرف أکۍ انسانوٕے اندر، اور یِموٕے انسانو اندر سوٗزُس بہٕ رسول بنٲیِتھ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یعنی انسانوٕے اندر رسول اکرم صلی اللہ علیہ وسلم، مگر انسانوٕے اندر ژورُن پتہٕ یِہوٚے رسول اکرم صلی اللہ علیہ وسلم۔ ہا، دوٚیِم کتھ چھِ ییٚمہِ آیتِ کریمہ منٛز واضح سپدان، ییٚلہِ تہِ کانٛہہ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین، ییٚلہِ تہِ کانٛہہ یِمن پٮ۪ٹھ تکلیف چھُ واتان، امہِ سۭتۍ چھِ پریشان گژھان، امہِ سۭتۍ چھِ تکلیف واتان رسول اکرم صلی اللہ علیہ وسلم حض۔ اوے اوس رسول اکرم صلی اللہ علیہ وسلم دینس اندر آسٲنی پسند فرماوان۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اوے دینس اندر آسٲنی پسند فرماوان۔ معتدل مثال چھِ میلان احادیث مبارکو اندر۔ ییٚلہِ أسۍ معراجُک واقعہ چھِ پران، ییٚلہِ گۄڈٕنیتھ اللہ بزرگ و برترن کرے 50 نماز اسہِ پٮ۪ٹھ فرض، رسول اکرم صلی اللہ علیہ وسلم چھِ بار بار تخفیفٕچ درخواست کران، یعنی تخفیفٕچ، کمی گژھنٕچ، یعنی کم کرن نمازن رسول اکرم صلی اللہ علیہ وسلم۔ 50 نمازو پٮ۪ٹھ چھِ پانٛژن نمازن پٮ۪ٹھ واتناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم مثال، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم چھِ ترائیل ترٛٮ۪ن رٲژن اندر باجماعت ادا کران، مگر ژوٗرمہِ دۄہہِ چھُ رسول اکرم صلی اللہ علیہ وسلم تشریف انان۔ فرمووُکھ، لوٗکو، مےٚ اوس خدشہٕ، مےٚ اوس باسان پننہِ جایہِ اندیشہٕ، تۄہہِ پٮ۪ٹھ گٔژھ نہٕ یہِ نماز فرض یِنۍ کرنہٕ۔ یِمو نصوٗصو سۭتۍ چھِ ثٲبت سپدان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ دینس اندر آسٲنی پسند فرماوان۔ ییٚلہِ صحیح بخاری کتاب الایمان چھِ پران، حدیث نمبر 39، رسول فرماوان صلی اللہ علیہ وسلم، الدین یسر یُس یہِ دیٖن چھُ، یہِ چھُ آسان بنوومُت رۄبِ کائناتن۔ دیٖن چھُ سہل بنوومُت رۄبِ کائناتن۔ صحیح بخاری کتاب الجہاد چھِ، حدیث نمبر 3038۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ زٕ صحابہٕ صٲب یمن کُن کٔرۍ روانہٕ، أکِس اوس ناو حضرت معاذ، بیٚیِس اوس ناو حضرت ابو موسیٰ۔ یِم دۄنوَے صحابہٕ صٲب کٔرِکھ یمن کُن روانہٕ۔ کمہِ خٲطرٕ؟ دعوت اسلام کہِ خٲطرٕ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ یِمن پکناوان پانس سۭتی، مگر سۭتۍ سۭتۍ پکناونہٕ پتہٕ چھِکھ نصیحت کران وتہِ اندرٕے۔ فرمان چھُکھ، میانیو یارو، یسروا ولا تعسروا۔ دیٖنس اندر کٔرۍزیو تتہِ آسٲنی، دیٖن بنٲیزیو تتہِ سہل، لوٗکن سۭتۍ کٔرۍزیو آسٲنی، یُتھ نہٕ لوٗکن دِیِو پریشٲنی، یُتھ نہٕ لوٗکھ کٔرِوکھ پریشان۔ اور لوٗکن ییٚلہِ دیٖن ٲسِو ونان، لوٗکن دیٖزیو خوشخبری، اور امہِ دیٖنٕچ گژھِ نہٕ لوٗکن نفرت گژھٕنۍ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ یِمن واز پران دۄن صحابہٕ صٲبن، فرمان چھِکھ، میانیو یارو، ییٚلہِ دعوت ٲسِو دِوان، دعوت دِنس اندر ٲسۍزیو نرمی پیش کران، لوٗکن گژھِ محبت گژھُن دیٖنُک، لوٗکن گژھِ نفرت گژھٕنۍ دیٖنٕچ۔ اے میانیو یارو، ییٚلہِ دعوت ٲسِو دۄنوَے دِوان، دعوت ٲسۍزیو دِوان مِل جُل کے کٔرِتھ، یِکوَٹَے ٲسۍزیو دعوت دِوان، اور یُتھ نہٕ تُہۍ اختلافٕکۍ گٔژھِو شکار، یُتھ نہٕ اکھ اکھ کتھ آسِوٕ ونان، بیٛاکھ ونِوٕ بیٛاکھ کتھ، یُتھ نہٕ اختلافٕکۍ گٔژھِو شکار۔ ییٚلہِ أسۍ صحیح بخاری کتاب الرقاق چھِ پران، حدیث نمبر 6483، صحیح مسلم کتاب الفضائل، حدیث نمبر 2284، رسول اکرم صلی اللہ علیہ وسلم فرماوان، فرمان، انما مثلی ومثل الناس کمثل الرجل۔ فرمووُکھ، میانیو یارو، میٲنۍ مثال تہٕ لوٗکن ہٕنٛز مثال چھِ تِتھ پٲٹھۍ۔ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سمجھاوان۔ فرمووُکھ، میانیو یارو، میٲنۍ مثال، لوٗکن ہٕنٛز مثال چھِ تِتھ پٲٹھۍ۔ کِتھ پٲٹھۍ؟ استوقد نارا فلما اضاءت ما حوله جعل الفراش۔ فرمووُکھ، میٲنۍ مثال تہٕ لوٗکن ہٕنٛز مثال چھِ تِتھ پٲٹھۍ۔ اکھ شخص آو، اکھ نفر آو، أمی زول نار۔ ییٚلہِ أمۍ نار زول، مکمل زول أمۍ نار۔ أمۍ أنۍ پنہٕ ووتٕر کیٛاہ، یہِ چھُ اَتھ نارس اندر تراوان۔ یعنی شخصن زول نار، یہِ چھُ پنہٕ ووتٕر انان، پتہٕ چھُ تراوان أتھۍ نارس اندر۔ جاناوارن چھِ نظرا پٮ۪وان، جاناوار چھِ یِوان دوران دوران، تِم چھِ أتھۍ نارس اندر کوٗشش کران یہِ پنُن پان تراونُک۔ مگر یہِ شخص چھُ یِمن جاناوارن دوٗر دوٗر نِوان، یہِ چھُ یِمن دکیلان، یہِ چھُ یِمن دوٗراوان۔ مگر یِم جاناوار چھِنہٕ ماننہٕ خٲطرٕ گژھان تیار۔ یِم جاناوار چھِ یِوان، یِم چھِ پنُن پان أتھۍ نارس اندر دِوان پیش کٔرِتھ۔ فرمووُکھ، میانیو یارو، یِتھے پٲٹھۍ چھِ میٲنۍ مثال۔ بہٕ چھُسو تۄہہِ پننہِ جایہِ کمرس آسان لمان۔ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم اسہِ واز پران۔ میانہِ اُمتیو، بہٕ چھُسو آسان تۄہہِ کمرس لمان۔ امہِ موٗجوٗب تُہۍ گٔژھِو نہٕ نارس اندر دٲخل گژھٕنۍ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان، بہٕ چھُسو تۄہہِ آسان کمرس لمان، بہٕ چھُسو تۄہہِ آسان لمان امہِ جہنم نِش، یعنی بہٕ چھُسو تۄہہِ جہنم نِش یژھان پتھ رٹُن، مگر تُہۍ چھِو نہٕ ماننہٕ خٲطرٕ گژھان تیار، تُہۍ چھِو أتھۍ نارس اندر گژھان، تُہۍ چھِو پنُن پان أتھۍ نارس اندر دِوان پیش کٔرِتھ، تُہۍ چھِو زبردستی پنُن پان اتھ نارس اندر دِوان پیش کٔرِتھ۔ مگر رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اتھ دیٖنس اندر آسٲنی یژھان، اور یِہے آسٲنی ٲس پسند رسول اکرم صلی اللہ علیہ وسلم ہس۔ ییٚلہِ صحیح بخاری کتاب الاذان چھِ پران، حدیث نمبر 709، صحیح مسلم کتاب الصلاۃ، حدیث نمبر 256، ابن ماجہ اندر آمُت، حدیث نمبر 991، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، میانیو یارو، بہٕ کرہو تۄہہِ نصیحت، میانیو یارو، بہٕ کرہو تۄہہِ وصیحت۔ ییٚلہِ بہٕ نماز پرنہٕ خٲطرٕ اوسُس گژھان، یعنی رسول اکرم صلی اللہ علیہ وسلم چھُ فرماوان، میانیو یارو، بہٕ اوسُس نماز پرنہٕ خٲطرٕ گژھان، مگر نماز پرنہٕ خٲطرٕ ییٚلہِ بہٕ گژھان اوسُس، مےٚ ٲس آسان نیت، آز پرٕ بہٕ زیٖٹھ نماز۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، انی لا ادخل فی الصلاۃ فاودع۔ فرمووُس، میانیو یارو، مےٚ اوس آسان نیت پننِس دِلس اندر، آز پرناے زیٖٹھ نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ارادٕ اوس آسان، نیت ٲس آسان، خواہش ٲس آسان رسول اکرم صلی اللہ علیہ وسلم آز۔ کیٛاہ؟ آز پرناے زیٖٹھ نماز رسول اکرم صلی اللہ علیہ وسلم۔ مگر میانیو یارو، ییٚلہِ بہٕ نماز اوسُس شروع کران، ییٚلہِ بہٕ تکبیر تحریمہ اوسُس کران، تکبیر تحریمہ چھُ بیٛاکھ ناو تکبیر اولیٰ۔ ییٚلہِ بہٕ تکبیٖرِ اولیٰ اوسُس کران، نماز شروع کرنہٕ پتہٕ لۄکٕٹٮ۪ن بچن ہٕنٛز ودن کرٛٮ۪کھ ٲس گژھان پٔتمٮ۪ن صفن اندر۔ یعنی یِم ماجہِ آسہٕ آسان، یِمو ماجو اوس آسان یِم لۄکٕٹۍ بچہٕ نماز پرنہٕ خٲطرٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، مےٚ اوس آسان نیت پننہِ جایہِ کٔرمٕژ، از پرِ زیٖٹھ نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرماوان، ییٚلہِ یِم لۄکٕٹۍ بچہٕ ٲسۍ ودُن لاگان، ییٚلہِ یِم پٔتۍ کِنۍ شورٕ غُل ٲسۍ لاگان، رسول اکرم صلی اللہ علیہ وسلم فرماوان، بہٕ اوسُس مختصر نماز کران، بہٕ اوسُس ژھۄٹراوان نماز، بہٕ اوسُس ژھوٚٹ پران نماز۔ کیازِ؟ بہٕ اوسُس دپان، یِم ماجہِ گژھِ نہٕ نماز ترٛاوٕنۍ، یِم گژھِ نہٕ بچہٕ سٕنٛدِس محبتس اندر گژھٕنۍ گرفتار۔ اَمے موٗجوٗب اوس ژھوٚٹ نماز پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس رسول اکرم صلی اللہ علیہ وسلم پننٮ۪ن اُمتین ونان، صحابہ صٲبن واز پران، حضرت عبداللہ بن عمرو بن عاص کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ چھِ جماعتھا بِہِتھ، صحابہ صٲبا چھِ بِہِتھ، رسول اکرم صلی اللہ علیہ وسلم آو اَسہِ نِش، فرمووُکھ، میانیو یارو، ابراہیم علیہ الصلوۃ والسلامس متعلق چھُ آمُت، ابراہیم علیہ الصلوۃ والسلام چھُ ونان، اے میانہِ رۄبہٕ، اے میانہِ رۄبہٕ، واریاہ لوٗکھ چھِ تِم تہِ یِم بھٹکے امہِ وتہِ نِش، یعنی یۄس یہِ صراط مستقیم ٲسۍ، واریاہ لوٗکھ ٲسۍ تِم ژٔلۍ امہِ وتہِ نِش۔ اور کیٛاہ کرِہکھ رۄبہٕ، ژےٚ تام چھُ، معاف کرِہکھ رۄبہٕ، ژےٚ تام چھُ، مگر یِمو تابعدٲری چھِ کٔرمٕژ، یِم فرما بردار چھِ، رۄبا تِم چھِ میٲنۍ، مگر یِمو نافرمٲنی کٔرمٕژ چھِ، رۄبا یہِ چھُ ژےٚ تام۔ اگر ژٕ معاف کرِہکھ، ژٕ ہیٚکہکھ معاف کٔرِتھ، رۄبہٕ ژٕے چھُکھ معاف کرن وول، ژٕے چھُکھ رحم کرن وول۔ مگر عیسیٰ علیہ الصلوۃ والسلامس متعلق آمُت، عیسیٰ علیہ الصلوۃ والسلام چھُ رۄبس ونان، اے میانہِ رۄبہٕ، پننٮ۪ن بندن سزا دیہکھا، پننٮ۪ن بندن معاف کرِہکھا، ژٕے چھُکھ معاف کرن وول، ژٕے چھُکھ سزا دِنہٕ وول۔ مگر یہِ اوس نہٕ رسول اکرم صلی اللہ علیہ وسلم ونان۔ پننٮ۪ن یارن چھُ واز پران، پننٮ۪ن یارن چھُ نصیحت کران۔ فرمونکھ، میانیو یارو، یِمن دۄن پیغمبرن متعلق، عیسیٰ علیہ الصلوۃ والسلامس متعلق، ابراہیم علیہ الصلوۃ والسلامس متعلق، یِم ٲسۍ واز پران، یِم ٲسۍ رۄبس ونان، رۄبہٕ، واریاہو اوٚن ایمان، مگر واریاہن چھُ ایمان اننَے۔ رۄبا، یِمو ایمان اوٚن، تِم چھِ سٲنۍ۔ رۄبا، یِم امہِ وتہِ نِش ژٔلۍ، یہِ کرِہکھ تہِ کرِہکھ، سزا دِیہکھا، معاف کرِہکھا، یہِ چھُے رۄبا ژےٚ تام۔ مگر رسول اکرم صلی اللہ علیہ وسلمس متعلق آمُت، یِم ٲسۍ نہٕ ونان، رۄبا، ژےٚ تامتھ چھُ، معاف کرِہکھا، معافٕے کرُکھ، رۄبا، سزا دِیہکھا، سزہٕے دِکھ۔ مگر ییٚلہِ صحیح مسلم چھِ پران، حدیث نمبر 346، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نماز لاگان۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نماز لاگان، نماز ٲس آسان وُنہِ شروع گژھنَے، رسول اکرم صلی اللہ علیہ وسلم اوس پنٕنۍ دستِ مبارک آسمانس کُن تُلان، دپان اوس، رۄبہٕ، اللہم امتی امتی، اے میانہِ رۄبہٕ، مےٚ چھِ پنٕنۍ اُمت ودناوان، رۄبا، مےٚ چھِ پنٕنۍ اُمت ودناوان۔ یہِ اوس رسول اکرم صلی اللہ علیہ وسلم بار بار رۄبس زارٕ پار کران، اللہم امتی، اللہم امتی، امتی، اے میانہِ رۄبہٕ، میٲنۍ اُمت، اے میانہِ رۄبہٕ، میٲنۍ اُمت۔ مگر راوی کران بیان، فرماوان، یِژٕے ٲس آسان تٲر۔ یِم الفاظ ٲسۍ آسان زبٲنہِ مبارک اندر کڑنَے، فرماوان، چشمانِ مبارک اوس اوٚش ہاران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ کانٛہہ کٲم کران، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ عبادات کران، پرٛٮ۪تھ ساتہٕ اوس آسان ساتھ پنُن اُمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد ٲسۍ پٮ۪وان پرٛٮ۪تھ ساتہٕ پننِس پیغمبر صلی اللہ علیہ وسلمس پنٕنۍ اُمتی۔ مگر جبریل علیہ الصلوۃ والسلام چھِ یِوان، رۄب چھُ سوزان جبریل علیہ الصلوۃ والسلامس، اے جبریل، رسول اکرم صلی اللہ علیہ وسلمس ون، تُہۍ کیٛازِ چھِو پننیو چشمانِ مبارکو اوٚش شراوان؟ نتہٕ چھُنا رۄبس پتہ رسول اکرم صلی اللہ علیہ وسلم کیٛازِ چھُ پننیو چشمانِ مبارکو اوٚش تراوان؟ مگر یہِ چھُ ژےٚ تہٕ مےٚ ہمت دِوان، یہِ چھُ ژےٚ تہٕ مےٚ سمجھاوان رۄبِ کائنات، رسول اکرم صلی اللہ علیہ وسلم کیٛاہ اوس پننہِ اُمت خٲطرٕ کران۔ فرماوان، ییٚلہِ اللہ بزرگ و برتر جبریل علیہ الصلوۃ والسلام اوس ونان، اے جبریل، ژٕ گژھ رسول اکرم صلی اللہ علیہ وسلمس نِش۔ دپُس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو پننیو چشمانِ مبارکو پرٛٮ۪تھ ساتہٕ اوٚش ہاران؟ کیٛاہ دلیل؟ کیٛاہ وجہ؟ جبریل چھُ یِوان، یا رسول رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض سوٗزُس رۄبِ کائناتن۔ تُہۍ کیازِ حض پننیو چشمانِ مبارکو اوش تراوان یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم چھِ جبریلس ونان، اے جبریل، مےٚ چھُ پنُن اُمتُک غم ودناوان۔ غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی پرٛٮ۪تھ ساتہٕ اوس پنٕنۍ اُمت یاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل علیہ الصلوۃ والسلام ییٚلہِ جواب چھُ بوزان، جبریل علیہ الصلوۃ والسلام چھُ رۄبس نِش واتان، اے میانہِ رۄب، رسول اکرم صلی اللہ علیہ وسلم چھِ ونان، مےٚ چھُ پنُن اُمتُک غم ودناوان۔ فرمووُکھ، جبریل، نیر گژھ واپس، نیر گژھ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمس نِش۔ رسول اکرم صلی اللہ علیہ وسلمس ون، انا سنرضیک فی امتک ولا نسوءک۔ اے یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حض ہٲرِو پننیو چشمانِ مبارکو اوش۔ اللہ بزرگ و برتر کریو تۄہہِ پننِس اُمتس متعلق رٲضۍ۔ یعنی تُہۍ گٔژھِو نہٕ ناراض گژھٕنۍ اور تُہۍ مہ حض ہٲرِو پننیو چشمانِ مبارکو اوش۔ اور اللہ بزرگ و برتر کریو تۄہہِ تیوٗتاہ رٲضۍ، تکلیف نہ حض گژھِوٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی تُہۍ نہ حض گٔژھِو تکلیفس اندر، تۄہہِ نہ حض واتیو تکلیف یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم پرٛٮ۪تھ ساتہٕ پننِس اُمتس یاد تھاوان، نمازِ اندر، پرٛٮ۪تھ کُنہِ عبادتس اندر رسول اکرم صلی اللہ علیہ وسلمس پنٕنۍ اُمت یاد، پنٕنۍ اُمت نہٕ مشرفٕے گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اکرم صلی اللہ علیہ وسلم چھُ اسلام مکمل کوٚرمُت۔ یُس یہِ دیٖن چھُ، یہِ چھُ مکمل کوٚرمُت رۄبِ کائناتن۔ ییٚلہِ سورۃ المائدہ چھِ پران، آیت نمبر 3، رۄب فرماوان، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" یا رسول اللہ صلی اللہ علیہ وسلم، آز حض کوٚر اَسہِ مکمل تُہُنٛد یہِ دیٖن۔ یعنی یُس یہِ دیٖن، یہِ حض گوٚو آز مکمل یا رسول اللہ۔ اَسہِ حض کَرِ سارے نعمتہٕ تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی اللہ تعالیٰ چھُ فرماوان، دیٖن گوٚو مکمل۔ نہ چھُ انسانس وۄنۍ طاقت کیٛاہ ہُرراوِ سُہ وۄنۍ دیٖنس اندر، نہ چھُ انسانس طاقت سُہ کیٛاہ چھۄنراوِ وۄنۍ دیٖنس اندر۔ مگر ییٚلہِ صحیح بخاری چھِ پران، حدیث نمبر 45، صحیح مسلم، حدیث نمبر 3017، حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ، ییٚلہِ دورِ خلافت اوس، رسول اکرم صلی اللہ علیہ وسلم چھُ مکمل دیٖن کوٚرمُت، مگر حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ دورِ خلافتس اندر اکھ یہودی آو، اکھ یہودی چھُ یِوان حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس اندر۔ عرض چھُس لگان کرنہِ، اے امیر المومنین، فرماوان چھِس، تۄہہِ چھو اکھ آیتِ کریمہ رۄبِ کائناتن قرآنِ مجیدس اندر نٲزِل کٔرمٕژ۔ قرآنِ مجیدس اندر چھو تۄہہِ اکھ آیتِ کریمہ رۄبِ کائناتن نٲزِل فرمٲومٕژ۔ اگر یہِ اسہِ آسہِ ہا نٲزِل گٔمٕژ، اسہِ پٮ۪ٹھ آسہِ ہا نٲزِل گٔمٕژ، یعنی اگر یہِ یہوٗدٮ۪ن پٮ۪ٹھ آسہِ ہا یہِ آیتِ کریمہ نٲزِل کٔرمٕژ رۄبِ کائناتن، أسۍ آسہٕ ہاو امہِ دۄہ عیٖد مناوان۔ یعنی یہوٗدۍ چھِ فاروق اعظم حضرت عمر رضی اللہ تعالیٰ عنہس ونان، اللہ تعالیٰ ہن چھِ اکھ آیتِ کریمہ قرآنِ مجیدس اندر نٲزِل فرمٲومٕژ۔ اگر اسہِ پٮ۪ٹھ یہِ آیتِ کریمہ نٲزِل گژھِ ہا، أسۍ آسہٕ ہاو امہِ دۄہ عیٖد مناوان۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُس یورٕ فرماوان، وَن سا، سۄ کۄس آیتِ کریمہ چھِ قرآنِ مجیدس اندر؟ یہِ یہوٗدۍ چھُس یورٕ جواب دِوان، دپان، سۄ چھِ یِہوٚے سورۃ المائدہ آیت نمبر 3۔ حضرت فاروق اعظم حضرت عمر رضی اللہ تعالیٰ عنہ چھُ أمِس یورٕ جواب دِوان، فرمان چھِس، کیٛازِ؟ ژٕ کیٛازِ چھُکھ وَنان اگر یہِ اَسہِ پٮ۪ٹھ آسہِ آیتِ کریمہ نٲزِل گٔمٕژ، أسۍ آسہٕ ہاو عیٖد مناوان؟ دوٚپنکھ، تُہۍ چھِو خۄش قسمت، تُہۍ چھِو خۄش قسمت اَمہِ لحاظ، رۄب چھُو تۄہہِ یورے وَنان تُہُنٛد دیٖن گوٚو مُکمل۔ اگر یہِ اَسہِ پٮ۪ٹھ آسہِ آیتِ کریمہ نٲزِل گٔمٕژ، أسۍ آسہٕ ہاو اَمہِ دۄہ عیٖد مناوان، أسۍ آسہٕ ہاو اَمہِ دۄہ خوشی ہُنٛد اظہار کران۔ مگر حضرت عمر رضی اللہ تعالیٰ عنہ چھِ أمِس جواب دِوان، فرماوان چھِ، یہوٗدیا، یہِ آیت چھِ نٲزِل گٔمٕژ، تَمہِ دۄہ اوس عیٖد ہُنٛدُے دۄہ۔ یعنی عیٖد دۄہٕے چھِ آیت کٔرمٕژ نٲزِل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ کمہِ دۄہ؟ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ عرفاتس اندر موٗجوٗد۔ عیٖد اوس اور عیٖد دۄہ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم عرفاتس اندر موٗجوٗد، مگر عیٖد ٲس جمعہ دۄہٕے آمٕژ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ عرفاتس اندر اور ییٚلہِ یہِ آیتِ کریمہ چھِ نٲزِل سپدیمٕژ، سۄ کۄس ٲس؟ سُہ اوس جمعہ المبارک اوس تَمہِ دۄہ۔ یعنی اَمہِ دۄہ چھُ دیٖن مُکمل گوٚمُت، اَمہِ دۄہ چھُ دیٖن مُکمل سپدیومُت۔ نہ چھِ وۄنۍ اِنسانس اَتھ دیٖنس اندر کانٛہہ چیٖز ایڈریس کرنٕچ ضروٗرت، نہ چھِ اِنسانس اَتھ دیٖنس اندر کانٛہہ چیٖز ہُرراونٕچ ضروٗرت، نہ چھِ اِنسانس اَتھ دیٖنس اندر کانٛہہ چیٖز چھۄنراونٕچ ضروٗرت۔ اِنسانس چھُ تی کرُن ییٚمِس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمن، أمِس چھُ برابر تِتھے پٲٹھۍ پکُن۔ نہ چھُ انسانس وۄنۍ دیٖنس اندر کانٛہہ چیٖز ہُرراونٕچ کوٗشش کرٕنۍ، نہ چھُ انسانس اتھ دیٖنس اندر کانٛہہ چیٖز چھۄنراونٕچ کوٗشش کرٕنۍ۔ اوے ٲس حضرت عائشہ رضی اللہ تعالیٰ عنہا بیان فرماوان، فرماوان ٲسۍ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، "من احدث فی امرنا هذا ما لیس منہ فہو رد۔" فرمووُکھ، اگر یتھ دیٖنس اندر، اگر کٲنٛسہِ شخصن یتھ سٲنِس دیٖنس اندر کانٛہہ نٔو کٲم کٔر، کانٛہہ نٔو کٲم کٔر، سۄ چھِ مردوٗد، سۄ چھنہٕ قابلِ قبوٗل۔ صحیح مسلمس اندر آمُت، "من عمل عملا لیس علیہ امرنا فہو رد۔" یُس تہِ شخص اتھ دیٖنس اندر پننی کانٛہہ کٲم آسہِ کڑان، پانے آسہِ کانٛہہ نوٚو طریٖقہ بناوان، عائشہ رضی اللہ تعالیٰ عنہا فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، اگر کٲنٛسہِ شخصن اتھ دیٖنس اندر کانٛہہ پننی کٲم آسہِ کٔرمٕژ، فرمووُکھ، سۄ چھِ ناقابل، سۄ چھنہٕ قابلِ قبوٗل سۄ کٲم۔ اوے اوس امام مالک رحمۃ اللہ کران بیان، فرماوان اوس امام مالک رحمۃ اللہ علیہ، فرماوان اوس، اگر کانٛہہ انسان یتھ اسلامس اندر کانٛہہ چیٖز پانے آسہِ انان، یُس نہٕ نہ آسہِ اللہ تعالیٰ ہن بیان کوٚرمُت قرآنِ مجیدس اندر، نہ آسہِ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مالک رحمۃ اللہ چھُ کران بیان، فرماوان، اگر کانٛہہ انسان یتھ دیٖنس اندر پانے آسہِ کانٛہہ کٲم انان، أمِس آسہِ پننہِ جایہِ شک، بہٕ چھُس اچھٲیی کران، بہٕ چھُس رٕژر کران، مےٚ دِیہِ یتھ پٮ۪ٹھ اللہ بزرگ و برتر اجر، مےٚ لیکھِ اتھ پٮ۪ٹھ اللہ بزرگ و برتر ثواب۔ امام مالک رحمۃ اللہ چھُ کران بیان، فرماوان، سُہ تھٲیِن یاد، اگر تٔمۍ پانے دیٖنس اندر کانٛہہ کٲم ٲس کٔرمٕژ، پانے اوسُن کانٛہہ طریٖقہٕ کوٚڑمُت دیٖنس اندر، یُس نہٕ نہ اوس رسول اکرم صلی اللہ علیہ وسلمن بوومُت، نہ اوس اللہ بزرگ و برترن قرآنِ مجیدس اندر بوومُت۔ امام مالک رحمۃ اللہ کران بیان، سُہ شخص تھٲیزیو یاد، گویا سُہ چھُ دعویٰ کران، رسول اکرم صلی اللہ علیہ وسلمن چھُ اوٚڑُے دیٖن ووٚنمُت، اوٚڑ چھُکھ تھوٚمُت کھٔٹِتھ۔ یہِ چھُ امام مالک رحمۃ اللہ کران بیان۔ فرماوان، اگر کانٛہہ انسان پانے کڑِ دیٖنس اندر کانٛہہ کتھ، یۄس نہٕ رۄبن آسہِ بیان کٔرمٕژ، یۄس نہٕ بیان آسہِ کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلمن، سُہ انسان تھٲیِن یاد، سُہ چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس اتھ فرمانس متعلق۔ سُہ چھُ تیٚلہِ بیان فرماوان، سُہ چھُ تیٚلہِ دعویٰ کران، رسول اکرم صلی اللہ علیہ وسلم تیٚلہِ خیانت کٔرمٕژ۔ تِمو چھُ اوٚڑُے دیٖن اسہِ تام واتنومُت، اوٚڑ دیٖن چھُ تِمو کھٔٹتھٕے تھوٚومُت، تِمو چھُنہٕ اسہِ تام تیٚلہِ دیٖن واتنومُت کینٛہہ۔ مگر رۄب چھُ کران بیان، اسہِ چھُ دیٖن مُکمل کوٚرمُت، دیٖن حض گوٚو مُکمل یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھِ اتھ وۄنۍ ہُرراونٕچ ضروٗرت، نہ چھِ اتھ وۄنۍ چھٔراونٕچ ضروٗرت۔ وۄنۍ چھُ سوال، اگر کانٛہہ انسان دپہِ، نہ حض، بہٕ حض کڑٕ ہا دیٖنس اندر کانٛہہ رٕژ تِژھ کٲمہ، ییٚمہِ سۭتۍ مےٚ باسہِ مےٚ واتہِ ثوابٕے، مےٚ دِیہِ اللہ بزرگ و برتر اجر۔ اکھ حدیث مبارک کرو بیان، تُہۍ سمجھِو ییٚمی حدیث مبارک تل۔ ییٚلہِ سلسلۃ الاحادیث صحیحہ چھِ پران، اکھ مرتبہ چھُ بنان۔ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ واتان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ نِش۔ یعنی عبداللہ بن مسعود چھُ آسان گرِ تشریف فرما، یہِ چھُ آسان گرِ بِہِتھ۔ تُہۍ سمجھِو حدیث مبارک۔ اگر کانٛہہ انسان ونہِ، بہٕ حض کڑٕ دیٖنس اندر کانٛہہ نٔو کٲمہ، مگر یہِ امہِ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ نۄقصان واتان، اتھ پٮ۪ٹھ دِیہِ مےٚ اجر رۄبِ کائنات۔ تُہۍ سمجھِو، ییٚتھٮ۪ن چھُ بیان فرماوان، فرماوان ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ گوٚو حضرت عبداللہ بن مسعودس گرٕ۔ عبداللہ بن مسعود اوس گرے، ابو موسیٰ اشعری گوٚو أمِس گرٕ۔ فرمونس، اے میانہِ یارا، بہٕ اوسُس مسجد اندر، بہٕ گوٚوُس مسجد شریفس اندر، مگر اتہِ وٕچھ مےٚ لُکھ تہِ کران، مےٚ چھُنہٕ باسان یہِ چھُنہٕ ٹھیٖک، مےٚ چھُ باسان یہِ چھِ یِم غلطی کران۔ فرمووُس، کیٛاہ وٕچھُتھ میانہِ یارا؟ فرمووُکھ، مےٚ نہ حض وٕچھ، تیوٗتاہ وٕچھ نہٕ مےٚ کینٛہہ، البتہ تِم چھِ تھوڑا، مےٚ باسیو خٲرٕے پہم چھِ تِم، الحمدللہ خٲرٕے چھِ تِم کران، زیادٕ چھِ تِم غلط کران کینٛہہ۔ فرمووُکھ، میانہِ یارا، ژٕ وَن کیٛاہ ٲسۍ تِم خلق کران یتھ مسجد اندر؟ ابو موسیٰ رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان، ییٚلہِ حض بہٕ مسجد شریفس اندر گوس، مےٚ حض وٕچھ تتہِ لوٗکھ ٲسۍ ٹولین منٛز بِہِتھ۔ لُکھ حض ٲسۍ پانہٕ ؤنۍ جمع۔ لُکو پانٛژو شیٚیو اوس أکِس جایہِ گول بنومُت، بیٚیِس جایہِ اوس بیٚیِس جایہِ گول بنومُت، بیٚیِس جایہِ اوس بیٚیہِ پانٛژو شیٚیو گول بنومُت۔ فرماوان ابو موسیٰ رضی اللہ تعالیٰ عنہ أمِس حضرت عبداللہ بن مسعودس، فرمان چھُس، میانہِ یارا، ژٕ ییٖزِ پانے مسجد اندر، ژٕ دِکھ پانے نظر تتہِ کیٛاہ چھُ لوٗکھ کران۔ فرماوان ابو موسیٰ رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ دوٚپ أمِس عبداللہ بن مسعود رضی اللہ تعالیٰ عنہس، مےٚ دوٚپُس، مےٚ وُچھ ییٚلہِ بہٕ مسجد اندر گوس، مےٚ وُچھ واریاہ لوٗکھ ٲسۍ أکِس أکِس جایہِ بِہِتھ، ییٚتھٮ۪ن ٲسۍ زٕ ژور، ہُتھٮ۪ن ٲسۍ زٕ ژور، ہُتھٮ۪ن ٲسۍ زٕ ژور۔ یِمو ٲس ٹولیا بنٲومٕژ، یِمو ٲسۍ گروپ بنٲومٕتۍ، مگر یِم ٲسۍ کران نمازِ انتظار۔ تُہۍ سمجھِو، یِم ٲسۍ کران یِم لوٗکھ نمازِ انتظار، مگر یِمو ٲسۍ اتھن کٮ۪تھ رٔٹمٕتۍ کنہِ پھٔلۍ۔ یِمو لوٗکو ٲسۍ اتھن کٮ۪تھ رٔٹمٕتۍ کنہِ پھٔلۍ اور یِمن گروپن اندر اوس اکھ شخص یِمو منتخب کوٚرمُت، اکھ اوس یِمو زیُٹھ بنومُت، سُہ اوس اتھ سٲرسٕے یتھ ٹولیا، سُہ اوس یِمن سارنٕے خلقن حُکم کران، اے میانیو یارو، تُہۍ پٔرِو 100 لٹہِ لا الہ الا اللہ۔ اے میانیو یارو، تُہۍ پٔرِو 100 لٹہِ سبحان اللہ۔ اے میانیو یارو، تُہۍ پٔرِو 100 لٹہِ اللہ اکبر۔ یعنی یہِ اوس یِمن یہِ زیُٹھ حُکم کران پننٮ۪ن یارن۔ اے میانیو یارو، تُہۍ کٔرِو، یہِ اوس یِمن حُکم کران، تُہۍ پٔرِو لا الہ الا اللہ، تُہۍ پٔرِو الحمدللہ، تُہۍ پٔرِو اللہ اکبر۔ عبداللہ بن مسعود چھِ أمِس کران بیان، فرماوان چھِس، ژےٚ ووٚنُتھ نہ تِمن کِہیٖنۍ، ژےٚ گوٚیی نا جُرت تہِ، ژےٚ ووٚنُتھ تِمن کینٛہہ؟ فرماوان چھِس، نہ حظ، مےٚ نہ حظ ووٚن تِمن کِہیٖنۍ۔ دوٚپنس، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھِ یِمن بیان فرماوان، ابو موسیٰ ہس۔ فرماوان چھِس، میانہِ یارا، توتہِ ؤنۍ زِ اکھ یہِ ہان، تُہۍ چھِو پننٮ۪ن گۄنہن شُمار کران۔ یعنی تُہۍ چھِو زیادٕ گۄناہ کھالان پننُے پان، زیادٕ گۄنہن منٛز چھِو تُہۍ پنُن پان زیادس اندر پیش کران۔ تُہۍ چھِو گۄناہ یِوان لیکھنہٕ، بلکہِ تُہۍ چھِو نہٕ ثواب یِوان لیکھنہٕ۔ نتہٕ کیٛاہ ٲسۍ یِم کران؟ یِم ٲسۍ پران لا الہ الا اللہ، یِم ٲسۍ پران اللہ اکبر، یِم ٲسۍ پران سبحان اللہ۔ اگر مسلمانس یہِ دپو، یِم ٲسۍ پران یِم کلمات، یِم چھا غلط تیٚلہِ پرٕنۍ؟ مگر طریٖقہٕ اوس یِمو روٚٹمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ ییٚلہِ ابو موسیٰ رضی اللہ تعالیٰ عنہ چھُ عبداللہ بن مسعودس ونان، تِم ٲسۍ یہِ ہان کران، یہِ چھُس ونان عبداللہ بن مسعود، توتہِ ؤنۍ زِ ہاکھ یہِ ہان، تُہۍ چھِو گۄنہن منٛز شُمارٕے گژھان، تُہۍ چھِو زیادٕ گۄناہ کھسان، نیکی چھو نہٕ تۄہہِ اکھ تہِ یِوان لیکھنہٕ۔ مگر ییٚلہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ییٚلہِ اوٚتتھ تام واتان چھُ مسجد شریفس اندر، یہِ چھُ یِمن خلقن ونان، تُہۍ کیٛاہ کران؟ تُہۍ کیٛاہ کٲمہ کران؟ یِم خلق چھِ یورٕ جواب دِوان، أسۍ حظ چھِ لا الہ الا پران۔ مطلب، یِمو اوس یِمو کنہِ پھلٮ۪ن تسبیح بنامژٕ۔ یِم ٲسۍ کنہِ پھوٚل تُلان، پران ٲسۍ لا الہ الا اللہ، بیٛاکھ کنہِ پھوٚل تُلان لا الہ الا اللہ، بیٛاکھ کنہِ پھوٚل تُلان لا الہ الا اللہ، پتہٕ ٲسۍ بیٛاکھ کنہِ پھوٚل تُلان اللہ اکبر، سبحان اللہ۔ یِم ٲسۍ یِہوٚے تسبیح کران۔ مگر عبداللہ بن مسعود چھِ یِمن فرماوان، فرمان چھِ، تُہۍ تھٲیزیو یاد، تُہۍ چھِو گمرٲہی ہُنٛد نوٚو دروازٕ ایجاد کران۔ تُہۍ چھِو گمرٲہی ہُنٛد نوٚو دروازٕ کھولان۔ واللہ لا یا ابا عبد الرحمن ما ادرى الا الخیر۔ مگر یِم چھِ أمِس یورٕ یِم خلق ونان، یِم گٔے نا پریشان۔ دوٚپُکھ، اَسہِ چھُ ناراض کٔرمُت یہِ صحابی۔ فرمان چھُس عبداللہ بن مسعود، میانیو یارو، تُہۍ چھِو گۄنہن اندرٕے شُمار گژھان، تُہۍ چھِو زیادٕ گۄناہ یِوان لیکھنہٕ۔ مگر یِم خلق گٔے پریشان۔ دوٚپُس، ہے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اَسہِ نہ حظ اوس یہِ ارادٕ، اَسہِ اوس پننہِ جایہِ ارادٕ، أسۍ کرو خٲرچی کٲم، أسۍ کرو بلٲیی ہٕنٛزٕے کٲم، اَسہِ دی اللہ بزرگ برتر ثواب، اَسہِ لیکھِ اللہ بزرگ برتر، جنتس اندر کرِ اَسہِ اللہ تعالیٰ جاے۔ ییٚلہِ أسۍ لا الہ الا اللہ پرو، ییٚلہِ أسۍ سبحان اللہ پرو، ییٚلہِ أسۍ اللہ اکبر پرو۔ فرمونس، میانہِ یارا، یِمن کلماتن چھُس نہٕ بہٕ سنان، یِم چھِ ٹھیٖک یِم کلمات۔ اکھ انسان اگر پرِ، درجاتن اندر کرٮ۪س بلندی پروردگار، گۄنہن اندر کرٮ۪س معٲفی پروردگار، جنتس اندر کرٮ۪س جاے پروردگار۔ مگر تِمو چھُ نسخہٕ روٚٹمُت، یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، میانیو یارو، تُہۍ چھِو زیادٕ گۄناہ یِوان لیکھنہٕ، ثواب چھُنہٕ تُہنٛدِس نامہ عملس اندر یِوان لیکھنہٕ کِہیٖنۍ تہِ۔ فرمان چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، فرمان چھُس، وکم من، فرمان چھُس، میانیو یارو، تُہۍ تھٲیزیو جواب یاد۔ اگر اکھ انسان چھُ کوٗشش کران، پننہِ جایہِ چھُ یہِ کانٛہہ کٲم آسان کران، یہِ چھُ آسان پران، پننہِ جایہِ چھُ یہِ عملہ آسان کران، أمِس چھُ باسان پننہِ جایہِ شاید بہٕ چھُس کیٛاہ کران، پننہِ جایہِ واریاہ بٔڑ رٕژ کٲم، اللہ تعالیٰ دی مےٚ جنت۔ مگر میانیو یارو، یاد تھٲیزیو، واریاہ لوٗکھ چھِ، تِم چھِ خٲرکُے ارادٕ آسان کران، تِم چھِ آسان کانٛہہ رٕژٕے کٲم کران، تِمن چھُ آسان پننہِ جایہِ ارادٕ، اللہ تعالیٰ دِیہِ جنت، اللہ تعالیٰ دِیہِ جہنم نِش نجات۔ مگر میانیو یارو، تُہۍ تھٲیزیو یاد، اکھ انسان چھُ آسان خٲرکُے طلب، اکھ انسان چھُ آسان کوٗشش کران، مےٚ گژھِ اللہ تعالیٰ خٲرس اندر کرُن جاے، مگر اللہ بزرگ و برتر چھُنہٕ تِمن خٲرس اندر کران ہرگز تہِ جاے۔ ییٚمۍ انسانن پانے آسہِ کانٛہہ کٲم بنٲومٕژ اتھ اسلامس اندر، اتھ دیٖنس اندر، یۄس نہٕ بیان آسہِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اکھ انسان گژھِ تِتھے پٲٹھۍ پنٕنۍ زندگی بسر کرُن، یِتھ پٲٹھۍ أمِس بیان آسہِ کوٚرمُت رۄبن، یِتھ پٲٹھۍ أمِس بیان آسہِ کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ انسان چھُ آسان خٲرکُے طلب، اکھ انسان چھُ آسان خٲرکُے طلب۔ مگر عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ یِمن لوٗکن دِوان جواب، فرمان چھُکھ، تُہۍ کیٛاہ پانے بناوان یِم فتنہٕ؟ تُہۍ کیٛاہ پانے کران کامہِ ایجاد دیٖنس اندر؟ کیٛاہ تُہۍ چھِو نا یٔڈ یِوان؟ تُہۍ چھِوا پننہِ کھۄتہٕ زیادٕ مرتب سمجھان پننِس پانس؟ تُہۍ چھِوا پنُن پان سمجھان زیادٕ عظمت بنسبت محمد رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ چھِوا زیادٕ زانان رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ باپتھ؟ مگر رسول اکرم صلی اللہ علیہ وسلم چھُ مکمل یہِ دیٖن کوٚرمُت۔ اتھ دیٖنس اندر چھِنہٕ وۄنۍ کِہیٖنۍ تہِ چیٖز پران۔ اتھ دیٖنس اندر نہ چھُ وۄنۍ مُسلمانس چھٔنراونٕچ ضروٗرت، نہ چھُ مُسلمانس ہُرراونٕچ ضروٗرت۔ مگر اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ پننٮ۪ن یارن فرمان، فرمان چھُکھ، میانیو یارو، تُہۍ کٔرِو تِتھے پٲٹھۍ پنٕنۍ زندگی بسر۔ میانیو یارو، تُہۍ کٔرِو تِتھے پٲٹھۍ پنٕنۍ زندگی بسر، یِتھ پٲٹھۍ تُہۍ ہیٚچھنٲیِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ یِمن لوٗکن ونان، یِمن شخصن ونان، فرماوان چھُ، وُنہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ بانہٕ موٗجوٗدٕے۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ بانہٕ چھِ وُنہِ موٗجوٗدٕے، کپڑِ مبارک چھِ وُنہِ موٗجوٗدٕے، صحابہٕ صٲب چھِ وُنہِ موٗجوٗدٕے، مگر امہِ باوجوٗد تہِ چھِوا تُہۍ غلط کامہِ کران؟ تُہۍ چھِوا دیٖنس اندر بدل پننی کانٛہہ کٲمہ کڑان، یۄس نہٕ رسول اکرم صلی اللہ علیہ وسلم آسہِ بیان فرمٲومٕژ؟ یِم لوٗکھ چھِ پتھ رٹان پنُن پان، دپان، اسہِ اوس ارادٕ، أسۍ گژھو خٲرس کُنُے، اسہِ لیکھِ اللہ بزرگ برتر ثواب۔ مگر عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ یِمن بیان فرماوان، میانیو یارو، تُہۍ کٔرِو تی پننہِ زندگی اندر۔ اللہ تعالیٰ ییٖژاہ تۄہہِ وٲنٛس آسہِ دیُتمُت، 30 ہا، 40 ہا، 50 ہا، 60 ہا، تُہۍ ٲسِو پننہِ زندگی اندر تی کران، یِتھ پٲٹھۍ تُہۍ ہیٚچھنٲوِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن، بوزن والٮ۪ن، ونن والٮ۪ن پزِ تِتھے پٲٹھۍ پنٕنۍ زندگی بسر کرٕنۍ، تِتھے پٲٹھۍ کائناتس اندر پکُن۔ نہ پزِ مسلمانس پننہِ جایہِ ارادٕ کرُن، بہٕ چھُس کانٛہہ رٕژ عمل کران، مےٚ دی اللہ تعالیٰ اتھ پٮ۪ٹھ جنت۔ اللہ تعالیٰ گوٚژھ نہٕ أمِس پتہٕ قیامتس اندر یہِ ونُن، وَن سا، یہِ کتھٮ۪ن کوٚرُتھ ژےٚ یہِ؟ اگر مسلمانس ونو، وۄٹہٕ تُلنٕچ چھنہٕ ضروٗرت کینٛہہ۔ مسلمان چھِ دپان، تُہۍ چھِو پرٛٮ۪تھ ساتہٕ یی ونان، أسۍ چھِ رٕژٕے کٲم کران۔ کانٛہہ مسلمان چھُ یہِ تہِ ونان جوابس اندر، دپان، تُہۍ گٔژھِو آسٕنۍ قیامت کہِ دۄہ الگ، یِم یہِ وۄٹہٕ آسن تُلان، یِم گٔژھۍ آسٕنۍ الگ۔ مگر یاد گژھِ مسلمان تھاوُن، اگر یِہوٚے دعا أمِس قبوٗل کوٚر ربِ کائناتن، نہ آسہِ وۄٹہٕ تُلن وول رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ، نہ آسہِ وۄٹہٕ تُلن وول صحابہ کرامن سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ کیازِ؟ نہ چھُ یہِ وۄٹہٕ تُلٕنۍ تہِ اجازت دیُتمُت رسول اکرمن صلی اللہ علیہ وسلمن، نہ چھِ یِم وۄٹہٕ تُلنہِ، نہ چھِ یِم گرٕ پتہٕ گرٕ نیرُن، نہ چھِ مالہٕ سجاونہِ، نہ چھُ کپُر بچھاوُن، نہ چھِ یہِ تعلیٖم دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اگر یِمن یہِ دعا کوٚر قبوٗل ربِ کائناتن، یُس دعا یِم ونان چھِ، تُہۍ ٲسِو الگ قیامت کہِ دۄہ، أسۍ آسو وۄٹہٕ تُلن وٲلۍ الگ، تیٚلہِ آسن اسہِ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ آسہِ اسہِ سۭتۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تیٚلہِ آسہِ اسہِ سۭتۍ حضرت عمر رضی اللہ تعالیٰ عنہ، تیٚلہِ آسہِ اسہِ سۭتۍ عثمان رضی اللہ تعالیٰ عنہ، تیٚلہِ آسہِ اسہِ سۭتۍ حضرت علی رضی اللہ تعالیٰ عنہ۔ کیازِ نہ چھِ یِمو صحابہٕ صٲبو یہِ تعلیٖم دِژمٕژ، نہ چھِ یہِ تعلیٖم دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسان گژھِ تِتھے پٲٹھۍ زندگی بسر کرُن، نہ گژھِ انسان پننہِ جایہِ ہُرراونٕچ کوٗشش کرٕنۍ، نہ گژھِ انسان پننہِ جایہِ چھٔنراونٕچ کوٗشش کرٕنۍ۔ انسان گژھِ تِتھے پٲٹھۍ زندگی بسر کرُن، یِتھ پٲٹھۍ أمِس ہیٚچھناوُن گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا الحمد۔